وٕنکیٚس چھُ مےٚ خاص توجہ جوان بیٹا جوان بیٹی کُن کرُن. ٹاٹھیو سون جنتس منٛز گژھُن چھُ بوٗزِو تُہۍ مخدوٗش ییٚمہِ موٗجوٗب گژھان کہِ اگر أسۍ کینٛہہ سوشل ریسپانسِبلٹیٖز نِباوو نہٕ کینٛہہ. اَسہِ چھِ دراصل آز پنٕنہِ مُسلِم سوسایٹی ہِنٛدۍ تہِ کینٛہہ ذِمہٕ دٲری. آز چھِ کٲفی یتیٖم کورِ تہِ اور یتیٖم جوان تہِ یِم نِکاحس چھِ وٲتمٕتۍ مگر نِکاحُک طاقت چھُکھ نہٕ کینٛہہ. مُسلمانن چھُ مصنوٗن طٔریٖقس مُطابِق نِکاح کرنس سادُن لڑکن تہِ, یعنی سُہ چھُنہٕ پنُن لڑکہٕ کینٛہہ, البتہ دینی بوے چھُ. کانٛہہ چھِ یِتھٕے کٔنۍ مِسکیٖنا بچی, یہِ چھِ نِکاحس وٲژمٕژ تہٕ یہِ چھِ اَسہِ دینی ہمشیر. یِتھٕے کٔنۍ مۄنٛڈ چھِ, والدین چھِس نہٕ موجوٗد کِہیٖنۍ, بٲے چھِس نہٕ پرٛژھان کِہیٖنۍ, أمِس چھُ وۄنۍ سایُک ضوٚرَتھ, أمِس چھُ پردُک ضروٗرت. یُس یہِ پردٕ کَرِ تہٕ اللہ تعالیٰ کَرِ أمِس پانَس پردٕ. شاید چھُنہٕ سُہ کانٛہہ اِنسان اَمبِیا وَرٲے ییٚمِس نہٕ سَتٲری ہِنٛز ضوٚرَتھ چھِ, سَترٕچ ضوٚرَتھ چھِ, پردٕچ ضروٗرت چھِ ٲبَن. مےٚ تہِ چھُ ضوٚرَتھ, تۄہہِ تہِ چھُ ضوٚرَتھ. گویا اگر کانٛہہ یژھِ کہِ مےٚ گوٚژھ رۄب العالمیٖن سَتٲری کَرُن, اَفو تہٕ درگُزر گوٚژھُم کَرُن, تٔمِس چھِ تیٚلہِ سادُن تِمن لُکن یِمن نہٕ نِکاح کَرنُک طاقت چھُ کِہیٖنۍ, چاہے لۄکٹہِ پیمانُک مدد کٔرِتھ یا بٔڑِ پیمانُک مدد کٔرِتھ. کیٛازِ تاجدارِ مدیٖنہ علیہ افضل صلوات تِہُنٛد چھُ اِرشاد, من سترا مُسلِما, أمۍ کٲنٛسہِ مُسلمانَس پردٕ کوٚر, پردُک معنی چھُ یہِ تہِ کہِ سُہ گژھِ گۄنہَس منٛز گیٖر اگر تٔمِس نِکاح گژھِ نہٕ. بٔلکہِ چھُ مسلہٕ یِتھ کٔنۍ کہِ ییٚمِس جوانَس بیٹا بیٹی زبردست نفسٲنی خواہِش چھِ غالِب گٔمٕژ, أمِس چھُ وۄنۍ خطرٕ باسان گۄنہُک, أمِس چھُ فرض نِکاح کَرُن. بیٹا ٲسِن بیٹی ٲسِن, یہِ چھُ جوٲنی ہِنٛز خاصیت, اَتھ أسۍ بدل تدبیٖر کَرو یہِ وۄنۍ عارضی ہے. اَصٕل تدبیٖر, یہِ چھُ نٮ۪صٕب ایٖمان, أمِس چھُ نِکاح کَرُن تہٕ یُس نِکاح کَرنَس سادِ أمِس, تٔمِس کَرِ رۄب العالمیٖن سَتٲری غفٲری. اور اَتٮ۪ن چھِ ذرا وَساحتٕچ ضروٗرت. فرزَن ییٚلہِ بالغ گوٚو, حقیٖقتاً أمۍ سُنٛد چھُنہٕ وۄنۍ پرورشی ہِنٛز ذِمہٕ دٲری والِد صٲبَس پٮ۪ٹھ کینٛہہ, أمِس چھُ وۄنۍ پانَے کَماوُن, پانَے پانَس پٮ۪ٹھ خرچاوُن. وۄنۍ اگر والِد صٲبَن أمِس پٮ۪ٹھ خرٕچ کوٚر, والِد صٲبنہِ باپَتھ چھِ یہِ عنایت سخاوت صدقہِ جاریہ, تٔمِس دِی رۄب العالمیٖن اَتھ پٮ۪ٹھ اَجر. البتہ اِنَّمَا الْأَعْمَالُ بِالنِّیَّاتِ کہِ تحت پَزِ تٔمِس تہِ نِیت کَرٕنۍ والِد صٲبَس پٮ۪ٹھ. بٔچی ہُنٛد نِکاح چھُ تٔمِس والِد صٲبَس لازِم, بیٹا سُنٛد چھُس نہٕ لازِم کینٛہہ, بیٹا سُنٛد چھُ أمِس پٮ۪ٹھ سخاوت. آز چھُ یہِ عجیٖب بحران کہِ بعض صالح بیٹا بیٹی چھِ پنٛنِس والِد صٲبَس وَنان, بہٕ ہٮ۪کہٕ نہٕ پَنُن نِکاح کٔرِتھ کینٛہہ, بہٕ چھَس نِکاحَس وٲژمٕژ, مےٚ چھِ نِکاحٕچ ضروٗرت. بیٹا تہِ چھُ وَنان مےٚ چھُ گۄناہ نِش بَچُن, ہُہ تہِ چھُ وَنان مےٚ چھُ گۄناہَس نِش بَچُن, گۄناہ نِش بَچُن. تہٕ میون نِکاح اگر کَرم کٔرِو کٔرِو, مگر أزِکۍ والدین چھِنہٕ تیار کینٛہہ. پرٛابلِم کیٛاہ چھِ, والدینَن نِش چھِ خاص طور پر والِد صٲبَس نِش چھِ ٹھیٖک طاقت أمِس پٮ۪ٹھ خرچاونُک نِکاح باپَتھ, مگر سُہ چھُ دَپان سُہ چھُکھ نہٕ وۄنۍ پانہٕ کَماوان کِہیٖنۍ, سُہ چھُکھ نہٕ وۄنۍ مُلازِم کِہیٖنۍ. بیٹی تہِ چھِ یی یِوان وَننہٕ, یوٚتانۍ سۄ ایم ایس سی کَرِ یا ایل ایل بی کَرِ یا بیٚیہِ کانٛہہ ڈِگری حٲصِل کَرِ, توٚتانۍ چھُ تٔمِس بِچارِ کھٔکھٕر لَگان,
توٚتانۍ چھِ بعض دفعہ تٔمۍ سُنٛد پاکیزگی عِصمت تہِ آسان فنا تار تار گٔمٕژ، أمِس بیٹا سٕنٛز تہِ چھِ عِصمت پاکدامنی آسان تار تار گٔمٕژ، تباہ تہٕ برباد گٔمٕژ. وۄنۍ چھِ بوٗزِو تُہۍ یِم رسمہٕ رِواجو تحت جہیز وغیرہ لعنت سۄ اگادِ کٔرِتھ چھِ وۄنۍ گوٚوُے کُنہِ جایہِ سیٚزَر. ورنہ چھُ عموٗمَن أزِچ یۄس یہِ بیٹی چھِ یہِ چھِ سٲنۍ ماحولَن، کیٛازِ أسۍ چھِنہ اِسلام نِش واریاہ دوٗرمٕتۍ، أزیُک مول موج چھِ أمِس وَنان نہ ژٕ گژھکھ آسٕنۍ کیٚنٛہہ سرکٲرۍ مُلٲزِم تیٚلی یی ژےٚ کانٛہہ نِکاح باپَتھ پیغامہِ نِکاح چھُ تیٚلی مُمکِن. اور اَتھ سِلسِلَس منٛز چھُ واریاہ بوٗزِو تُہۍ پریشٲنی لاحق سَپدان، ییٚتہِ یونیورسٹی منٛز پٔرِتھ یا آوُٹ سایڈ، نٮ۪بر چھِ زیادٕ تباہ گژھان سٲنۍ بٔچی تہٕ ییٚتہِ تہِ چھَنہٕ کَم گژھان کیٚنٛہہ. اور بعض دفعہ چھِ بٔچی وۄنۍ اَتھ سِٹیجَس دٲخٕل گٔمٕژ کہِ أمِس منٛز چھُنہٕ وۄنۍ حُسنہٕ جمال جوٲنی ہُنٛد روٗدمُت کِہیٖنۍ. کانٛہہ چھِ یِوان وٕچھنہِ تہِ وٕچھِتھ چھِ رِجیکٹ یِوان کَرنہِ. وجہ چھُ أمۍ چھِ کرٛاس کوٚرمُت بوٗزِو تُہۍ 35 ؤری، 30 ؤری، 40 ؤری، یِہوٚے چھُ اَکھ جان تعدادا سوپور سِٹی منٛز تہِ آوُٹ سایڈ تہِ گوٚمُت. بوٗزِو وٕنۍکٮ۪س تیار، یِم چھِ گواہ سانٮ۪ن جرایمَن ہٕنٛدۍ، سانہِ بے حِسی ہِنٛدۍ. یَپٲرۍ چھُ بیٛاکھ پَنُن نِکاح کَران، یہِ چھُ لَچھ بوٚد خرچاوان ییٚتہِ سٮ۪ٹھاہ کَم مبلغَس پٮ۪ٹھ رقبَس پٮ۪ٹھ نِکاح ہیٚکہِ گٔژھِتھ. أمِس منٛز چھُنہٕ تیوٗتاہ سُہ قوی ایٖمان، سُہ اِنسٲنی ہمدردی یا جنتٕچ فِکِر، جہنمُک سُہ خوف، نجاتٕچ فِکِر چھَنہٕ أمِس منٛز. رۄپیہِ لَچھا تُلہِ ہی یہِ بَجاے کہِ بہٕ خرچاو پنٛنِس یَتھ نِکاحَس پٮ۪ٹھ زایدہ ضٔروٗرت، یہِ کیٛازِ دِمہٕ بہٕ نہٕ کٲنٛسہِ مِسکِنا یا یتیٖما بٔچی. یا لٔڑکہٕ چھُ فرزَن چھُ، خاص طور پر صالح جوان آسہِ، صالح جوانَس چھِ پَنٕنۍ احکام یاد گژھِ تھاوُن. کانٛہہ چھُ جوان بیٹا، أمۍ سُنٛد مول ٲسۍتَن أمیٖر تہِ، تٔمۍ سٕنٛز أمیٖری یی نہٕ ییٚمِس شُمارَس منٛز کیٚنٛہہ. اگر والِد صٲب أمِس نِکاح چھُنہٕ سادان کِہیٖنۍ، صاحبِ زکات ہیٚکہِ ییٚمِس أمیٖر شخصہٕ سٕنٛدِس بَچَس سٲدِتھ ییٚمِس نِش نہٕ پونٛسہٕ کِہیٖنۍ، کیٛازِ یہِ چھُ مُستحقہِ زکات. سُہ چھُ لۄکُٹ بَچہِ یُس آسہِ، أمِس آسہِ أمیٖر مول، أمِس ہٮ۪کو نہٕ أسۍ مالہِ زکات منٛز دِتھ کیٚنٛہہ. مگر کانٛہہ چھُ بالغ باشعوٗر صالح چھُ، مول چھُس نہٕ مانان نِکاح کَرُن کِہیٖنۍ، اور یہِ چھُ دَپان نہ مےٚ چھُ فرض وٕنۍکٮ۪س نِکاح کَرُن، أمِس سادُن گوٚو پنٛنِس بوٗزِو تُہۍ پنٛنہِ باپَتھ نجاتُک سَتٲری گفٲری ہُنٛد اِنتِظام کَرُن. یِتھۍ خۄش خلق خلق اِنسان بایمان گٔژھۍ سانہِ سوسایٹی منٛز بوٗزِو زیادٕ کھۄتہٕ زیادٕ تعداد گوٚژھ یِہُنٛد بَڑُن، مگر سٮ۪ٹھاہ کَم تعداد چھُ. یہِ چھُ الحمدُاللہ وٕنہِ تہِ عربَس منٛز واریاہ مُصیٖبات، مگر وٕنہِ چھِ تَتہِ مومنیٖن کاملیٖن یِم کَرور بوٚد بوٗزِو تُہۍ کَرور بوٚد رِیال وغیرہ دِراہِم پانہٕ نِوان چھِ عالم اِسلام کٮ۪ن محتاج علاقَن منٛز. اَکھ یِم کامہِ مےٚ عرض کوٚر یِم تہِ چھِ کَران، بیٚیہِ چھِ پنٛنِس سُپَروِجنَس منٛز بوٗزِو تُہۍ پَتھَر پیٚمتٮ۪ن یتیٖمَن کورٮ۪ن لٔڑکَن یِتھَے کٔنۍ بیگر مُسلمانَن بوٗزِو تُہۍ تعاوُن فراہم کَران. ییٚتِکۍ مُسلمان چھِ سٮ۪ٹھاہ کَم تِم خۄش قٕسمَت، مُمکِن چھِ 2-3% آسن یِم 100% زکات آسن دِوان، باقٕے چھِ یِمَن کَرور ہَکھ کَرور چھُ زکات کھَسان، اَدٕ 1-2 لَچھ دِتِکھ نہٕ چھُٹی، تِمَن گٔے نہٕ چھُٹی وُٹی کِہیٖنۍ، تِمَن لَگہِ سخت پَکڑ لَگہِ تِمَن، تہٕ بٔلکہِ یہِ پَنُن مال اَنہِ تِمَن زوال. اَوا سٔمِس تہِ وٕنۍکٮ۪س چھُم یِہوٚے عرض کَرُن کہِ قریٖبَس منٛز مۄنٛڈ آسہِ، کوٗشِش گٔژھ آسٕنۍ آز چھِنہٕ بٲے تہِ فِکِر کَران کِہیٖنۍ، بٲے تہِ چھِ تباہ گٔمٕتۍ، تِمَن چھُنہٕ سِلہِ رحمی ہُنٛد توفیٖق کیٚنٛہہ تہٕ تِمَن چھُ عذاب تیار.
رٔتۍ مُسلمان خۄداے سٕنٛدۍ ٹٲٹھۍ صالحیٖن صالحات یِمَن چھُ سَنٛز کَرُن کہِ اَسہِ ہمسایگی منٛز یہِ خاتوٗن اَکھ أمِس بَچہِ چھا یا نہ چھا أمۍ سُنٛد خانٛدار تٔمِس گوٚو اِنتِقال کَمہِ طٔریٖقہٕ نارمَل یا اِب نارمَل طٔریٖقہٕ بہرحال سۄ چھِ بے پردٕ یاد گژھِ تھاوُن صاحب صٲبَن یا صحابیاتَن یِتھۍ حادثات ییٚلہِ یِوان ٲسۍ تِم ٲسۍ نہٕ ٹھٔہراو کَران کینٛہہ عِدت گٔیے پوٗرٕ فوراً اوس پَتہٕ سَنٛز گژھان اَکٕے صحابیا ٲس بعض دَفعہ یَکٕے بیٚیہِ دِگرے اِنتِقال اوس گژھان بیٚیہِ کینٛہہ پرٛابلِم ٲس گژھان تَتہِ ٲس فارِغ گژھان بیٚیِس جایہِ ٲس بٔزِو تُہۍ تٔمۍ سُنٛد نِکُک سَنٛز یِوان کَرنہٕ بے پردٕ ٲسۍ نہٕ روزان یاد گژھِ تھاوُن ییٚمِس تہِ بیٹی سۄ سٲنۍ ہمشیر چھا دیٖنی ہمشیر چھا نسبی ہمشیر چھا اگر تٔمِس یہِ خانٛدار گُزریو عِدت گُزرِتھ چھُ لازِمَن أمِس پردٕچ ضروٗرت حتیٰ کہِ کٲنٛسہِ آسہِ والِد صٲب والدہ گُزرے مگر والِد صٲبَس چھُ وٕنۍ بوٗزِو تُہۍ طاقت جوٲنی اور أمِس چھُ تقاضہٕ نِکُہُک اولاد اگر رُکاوَٹ بَنے وہ اولاد ظالِم ہے اولاد چھِنہٕ دَپان وۄنۍ اگر نٔے اولاد آیہِ اَسہِ چھِ پرٛاپرٹی ویسے تہِ کَمٕے تَتھ گژھِ بٔزی ڈِوجَن تِم چھِنہٕ أمِس موقع ووقع دِوان کِہیٖنۍ تِم چھِنہٕ مٲلۍ سُنٛد عزت ژھانٛڈنٕے تِم چھِنہٕ مٲلِس سُنٛد جنت ژھانٛڈان یِم چھِ یہِ چھِ دورے حاضرِ خراب اولادٕکٮ۪ن ہٕنٛدۍ حالات تِم چھِنہٕ ویسے تہِ دِوان ہمشیرَس حِصہٕ دِوان مٲلِس کِہیٖنۍ تِم چھِ اوٚبجَکشَن کَران وجہ چھُ کہِ صحیح تعلیٖم و تربیت چھِنہٕ أسۍ لۄکچار پٮ۪ٹھٕے پنٛنٮ۪ن اولادَن مُمکِن چھُ اگر یِمَن تعلیٖم تربیت یی دِنہٕ قرآنی تفسیٖر باونہٕ یی سیٖرت مُصطفیٰ صلی اللہ علیہ وسلم باونہٕ یی مُمکِن چھِ تعلیٖمات رسول پاک صلی اللہ علیہ وسلم سۭتۍ بَنہِ یِہُنٛد ذہن نقد فٲیدٕ چھُ والدینَن تہِ والِد صٲبَس تہِ والدہَس تہِ فیملی تہِ تِمَن اولادَن پانہٕ تہِ بہرحال وٕنکٮ۪س چھُ مےٚ یِتُے یوت وَنُن عموٗمَن چھُ اَسہِ سَمجمُت کہِ اگر بہٕ تُہۍ کانٛہہ وٕچھُن بہٕ وٕچھَن کانٛہہ غلط کَران أمۍ سٕنٛدِس ٲبَس پردٕ کَرُن یہِ ہسا چھُ مُراد کہِ من سطرا مُسلِمَن سطرا اللہ یوم القیامہ ٹاٹھیو عزیٖزو بُزرگو یہِ تہِ چھُ مگر یہِ تہِ چھُ مُراد کہِ ییٚمِس پردٕ روٗد نہٕ کِہیٖنۍ یا ییٚمِس نِکاحٕچ ضروٗرت چھُ یہِ چھُ دۄیہِ ترٛہِم آیتِ پاک سورہ نورٕچ وَ آنکِحُ الْایاما مِنکُم وَالصَّالِحِیٖنَ مِن عِبَادِکُم وَإِمَائِکُم یہِ کیٛاہ مُراد گوٚو یِم تۄہہِ منٛز بے نِکاح آسن اَتھ منٛز یی مۄنٛڈٕ تہِ تَرا فِکرِ اَتھ منٛز یی سُہ شخص تہِ ییٚمِس خانٛدارِ گُزرے مگر أمِس چھِ نِکاحٕچ ضروٗرت یا سُہ جوان بیٹا بیٹی یِم نِکاحَس وٲتمٕتۍ چھِ یِمَن وۄنۍ شدیٖد اندیش چھُ گۄناہَن منٛز آلوٗدٕ گژھنُک یاد گژھِ تھاوُن ییٚلہِ گۄناہَن منٛز ماحول آلوٗدٕ چھُ گژھان کٲنٛسہِ ہِنٛز بٔچی ہیٚکہِ نہٕ پَتہٕ محفوٗظ روٗزِتھ کینٛہہ پَتہٕ چھِ پاگل پَنٕے یوت آسان أسۍ پنٛنٮ۪ن جِگر گوشَن یا یِنہٕ وٲلۍ اولادَن ہٕنٛدٮ۪ن اولاد یِمَن منٛز کورِ تہِ آسان تِہنٛدِ پروٹیکشن باپتھ حِفاظت باپتھ چھُ یہِ دیٖندارن کَرُن یِم بے نِکاح آسن کیٛاہ چھِ وَنان جوان بیٹی اور بیٹیاں یِہنٛدِس نِکاحس پَزِ اَسہِ سادُن اور نِکاح یُس یی کَرنہٕ سُہ گژھِ گژھُن سُنتَس مُطابِق سیوٚد تہٕ سادٕ یُس رسول پاکَس منٛز فرمو آزمُن نِکاحِ برکتن ایسرُہُ معوٗنا برکت کِنۍ عظیٖم تریٖن نِکاح گوٚو سُہ یَتھ کم از کم لاگت یی نبی کریٖم صلی اللہ علیہ وسلم بَنے نہٕ مہراز پانہٕ کینٛہہ حضرت علی رضی اللہ عنہ بَنے نہٕ مہراز کینٛہہ حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا تہِ مَناو نہٕ کانٛہہ خاص بوٗزِو تُہۍ کانٛہہ خاص تقریٖب آیہِ نہٕ مَناونہٕ کینٛہہ بارات گٔے نہٕ تِہُنٛد کینٛہہ حضرت فاطمہ زہرا رضی اللہ عنہا تِہُنٛد نِکاح سیوٚد تہٕ سادٕ طٔریٖقَس منٛز سُہ باراتُک نِظام رسم رِواج آیہِ نہٕ کَرنہٕ کینٛہہ ضوٚرَتھ موٗجوٗب آو تھوڑا سا گَرُک سامان تَتہِ اوسُے نہٕ کینٛہہ حضرت علی رضی اللہ عنہ ٲسۍ ٹٲٹھِس نبی سٕنٛدِ صلی اللہ علیہ وسلم پَرؤرِش زیرِ تربیت تِم رٔس پَتہٕ اُن کہِ پاس تھایہِ نہٕ کُچھ اِسلیے کینٛہہ لۄکٕٹۍ لۄکٕٹۍ سامان یہِ بِستَر حلقہٕ سُہ اوس تَتہِ نیٖڈ تَتہِ تَمہِ موٗجوٗب دیُت مُصطفیٰ کٔریٖم اوسُس منٛز سُہ باقٕے جہیزٕچ یُس یہِ رَسم چھِ یہِ چھِ خطرناک لعنت اَکھ اَمہِ سۭتۍ چھِ بوٗزِو عذابَس أسۍ دعوت دِوان اور
جوانن تہِ چھِ ذِمہٕ دٲری، یِم گژھن نہٕ ڈِمانٛڈ کَرٕنۍ کہِ اَسہِ ہَسا گژھِ یہِ آسٕنۍ أرنِنٛگ ہینٛڈ. اَمہِ سۭتۍ گوٚو کورٮ۪ن ہُنٛد ماحول تباہ اور والدین گٔے پریشان، تِمن چھِ ہایر ایجوکیشنُک بوٗزِو تُہۍ تعلیٖم ہُنٛد پیٚوان بنٛدوبست کَرُن، تَمہِ موٗجوٗب چھِ تِہنٛز عِصمت خطرس منٛز پیٚوان. تہٕ اس لیے چھِ أسۍ سٲری بوٗزِو یِمن جرایمن منٛز بوٗزِو تُہۍ ڈایریکٹلی یا اِنڈایریکٹلی اِنوالو گژھان. اَسہِ سارنٕے پَزن پیش نظر تھاوٕنۍ اِسلامِکۍ تعلیٖمات یِتھٕے کٔنۍ تعلیٖمات رسولِ اکرم صلی اللہ علیہ وسلم. اللہ پاک نوٲزِن تۄہہِ تہِ، مےٚ تہِ، بوزن والٮ۪ن تہِ، سارنٕے دِیِن ہِمت کہِ کم از کم خرچس پٮ۪ٹھ کَرن پنٕنٮ۪ن اولادن ہُنٛد نِکاح، پنُن نِکاح رسوٗمو رِواجو نِش تھاوِن پاک یہِ شادی. تہٕ سٲنۍ بٔڑۍ ٲسۍ فرماوان بس شادی پٮ۪ٹھ چھِ ترٛےٚ نۄقطہٕ شیٖنَس، ترا فِکرِ، یِم ترٛیشوَے چٹان چھِ ہٹاوٕنۍ، ترا فِکرِ، کَمہِ باپتھ؟ سادی بناونہٕ باپتھ. شادی گژھِ بَنٕنۍ سادی، فِکرِ ترا تہِ سِمپٕل، بس تَتھ چھِ برکتٕے برکت. برکت کیٛاہ گوٚو مطلب؟ سُہ گژھِ کامیاب نِکاح، اولادِ صالح بخشک رب العالمیٖن، مُصیٖبات یِن نہٕ کینٛہہ، طلاق گژھن نہٕ کینٛہہ، فِتنہٕ فساد وۄتھن نہٕ کینٛہہ، نِکٲحی یوت کَرُن چھُنہٕ آسان کینٛہہ، بٔلکہِ نِکٲح کہِ بقا باپتھ، اولادِ صالح باپتھ، پانہٕ ؤنۍ اِزدِوٲجی تعلُقات خۄشگوار بناونہٕ باپتھ چھُ ذُل جلال سُنٛد خۄش روزُن سٮ۪ٹھاہ ضروٗری، تسُنٛد فضلہٕ عنایت سٮ۪ٹھاہ ضروٗری. سُہ چھُ تیٚلہِ ییٚلہِ نِکاح مُنعقد گژھِ طریٖقے سُنتس مُطابِق. اللہ پاک نوٲزِن تُہۍ تہِ، مےٚ تہِ، وآخر دعوانا ان الحمدللہ رب العالمین.